شُکُر تہٕ ثنا رۄبَس کُن، تۄہہِ تہِ گٲرنیو، رُت کٔرنیو، رُت ہدایت دِنیو، رُت جزا دِنیو، رُت توفیٖق دِنیو۔ مالٮ۪ن ماجٮ۪ن نیٖرِو وفادار، سٲنۍ شُرۍ تہِ نیٖرِن مالٮ۪ن ماجٮ۪ن وفادار۔ اَسہِ تہِ کٔرۍ یِمو سان سامان، یِہِنٛدۍ کَرن یِم، تۄہہِ تہِ کٔرنیو رۄبِ کاینات تور آلو۔ خوشی سان خوشی نظام اتنیو۔ بے روزگٲری کٔرِن ییٚتہِ دوٗر، رۄبِ کاینات تھٲیِن خۄش تہٕ خۄشحال، خۄش تہٕ خۄشحال۔ سمسار دِنیو، مِلژار دِنیو، صحت سلامت تھٲینیو۔ اولادِ صالح بٔنِو مٲلِس ماجہِ، اولادِ صالح مٲلِس ماجہِ، اولادِ صالح، اولادِ صالح۔ غٲر وتن مہٕ لٲگنیو، رٕژن وتن لٲگنیو، رٕژ خوشی تھٲینیو رۄبِ کاینات، رٕژ خوشی تھٲینیو، رٕژ خوشی، رُت نظام دِنیو تۄہہِ، رُت نظام دِنیو۔ تور کٔرنیو سارنٕے ناد، لۄکٹِس غریٖبس تہِ، أمیٖرس تہِ، سارنٕے واتنٲیِن تتھ جایہِ مُقامس۔ دیٖدارِ نبی کٔرِن عطا، دیٖدارِ نبی کٔرِن عطا، دیٖدارِ نبی کٔرنیو عطا۔ سارنٕے کٔرنیو دیٖدارِ نبی عطا۔ خۄش تہٕ خۄشحٲلی تھٲینیو۔ شُرٮ۪ن بٲژن پننٮ۪ن پوٗشِو۔ مٲلِس ماجہِ تہِ نیٖرِو وفادار، بیٚنٮ۪ن باین تہِ کٔرۍزیو پرٛژھٕ غٲر سارنٕے۔ پانہٕ ؤنۍ تھٲینیو اتھٕ واس رۄبِ کاینات، بٲے بنٛدُت دِنیو رۄب، بٲے بنٛدُت دِنیو۔ خۄش تھٲینیو، خۄش تھٲینیو رۄب، خۄش تھٲینیو۔ خوشی ہُنٛد نظام کٔرنیو عطا۔ وٕنکیٚنُک وقت، ساتھ تہٕ گٔڑ ٲسِن یِہوٚے، ساتہِ حُسن ٲسِن یِہوٚے۔ تھٲینیو خوشی ہُنٛد، کورِ مالٮ۪ن پردٕ، کورِ مالٮ۪ن پردٕ، گوٚبرٕ مالٮ۪ن تہِ پردٕ۔ کورِ مالٮ۪ن سوٗزِن مدیٖنہٕ منٛز مٲنٛز، نیک نکاح سوٗزِن کورٮ۪ن۔ خوشی ہُنٛد نظام کٔرنکھ عطا، خوشی ہُنٛد نظام کٔرنکھ عطا۔ خۄش تہٕ خۄشحٲلی تھٲینیو، خۄش تہٕ خۄشحٲلی تھٲینیو، صحت تہٕ سلامت تھٲینیو، وارٕ وتہِ تھٲینیو۔ کٲنٛسہِ نہٕ زران تہٕ ذلالت، تمام کشمیٖرس کٲنٛسہِ نہٕ زران تہٕ ذلالت۔ یِم ژھٹہِ تل گژھو نیرٕنۍ، واوٕ ژھٹہِ تل، یہِ چھِ واوٕ ژھٹھ۔ چلو شُکریہ۔ آز محسوٗس گژھان حجِ بیت اللہ؟ واریاہ، واریاہ خوشی چھِ گژھان محسوٗس۔ واریاہ، سٮ۪ٹھاہ خوشی۔ اللہ تعالیٰ گٲرِن سارنٕے، سارنٕے۔ تۄہہِ تہِ تھٲینو وارٕ کارٕ صحت سان۔ باقٕے سوٗنٛچمُت اوسا زانٛہہ گژھِ، خۄداے تہِ کَرِ؟ اللہ تعالیٰ گٲرِن سارنٕے، تۄہہِ تہِ گٲرنو۔ بیٚیہِ کٔرِن بے روزگٲری دوٗر، بیٚیہِ تھٲیِن وارٕ کارٕ صحت تھٲیِن، اَمُن کٔرِن قٲیِم بس۔ أچھن منٛز چھُ ہٕنٛز أچھ۔ خیر، یہِ چھُ تٔمۍ سُنٛد بُلاوا۔ أسۍ چھِ أتھۍ منٛز۔ وحدہ لا شریٖک کٔرِو، تۄہہِ تہِ واتنٲینو توٚت، صحت سان تھٲینو۔ اَمُن کٔرِن قٲیِم، اَمُن کٔرِن قٲیِم، رٕژر تھٲیِن، شوٗب شوٗب تھٲیِن، شوٗب لٲگِن یَتھ۔ سانٮ۪ن نوجوانن خٲطرٕ کیٛاہ دُعا روزِ تۄہہِ حض؟ اللہ تعالیٰ کٔرِن رحم تِمن پٮ۪ٹھ، یُس ییٚتہِ ڈرٛگٕس چھِ یا باقٕے چیٖز چھِ، یَتھ منٛز غلط کامٮ۪ن منٛز، اللہ تعالیٰ رٔچھنکھ تَمہِ نِش۔ رٕژ وَتھ ہٲینکھ، رٕتۍ پٲٹھۍ تھٲینکھ۔ اللہ تعالیٰ کٔرِن رحم، رحم کٔرِن، بے روزگٲری کٔرِن دوٗر، کورٮ۪ن کٔرِن پردٕ۔ بس پٮ۪ٹھ۔ بہٕ چھُس اللہ تعالیٰ سُنٛد لاکھ لاکھ شُکُر، ییٚمۍ زَن بہٕ اورٕ بُلووُس۔ بہٕ کَتٮ۪ن سۄ زبان حض، یہِ ہسا یہِ، بہٕ ہٮ۪کہٕ یہِ ہسا یہِ اللہ تعالیٰ سُنٛد شُکُر ادا کٔرِتھ۔ تور وٲتِتھ کیٛاہ اَسہِ اَمن امانَس منٛز تھاوُن، بیٚیہِ گوٚژھ یہِ ہسا یہِ اللہ تعالیٰ گوٚژھ ییٚتہِ ترقی، یہِ ہسا یہِ ہُنٛد زیادٕ بَنُن۔ حٲج صٲب، دۄیہِ خٲر۔ وعلیکُم السلام۔